پتہ یہِ تُہۍ کران چھِو، یہِ تُہۍ۔ دوستو، ایمان پتہٕ چھُ اہم تریٖن سۄ چھِ نماز۔ کیٛاہ؟ یہِ چھُ گۄڈٕنیُک فرض۔ کیٛاہ چھُ؟ اور حساب تہِ آسہِ أتھۍ گۄڈٕنیتھ۔ کتھ؟ نمازِ۔ حدیث پاکس منٛز چھُ، محشر کِس مٲدانس منٛز دپنس، ژٕ چھُکھا ایمان وول؟ اہن حظ۔ ثبوت کر پیش۔ کیٛاہ؟ وۄنۍ کیٛاہ بنہِ أمِس؟ دپٮ۪س، مےٚ کیٛاہ ثبوت کرُن پیش؟ دپان، نماز کر پیش۔ أمۍ کٔر نماز پیش، دوٚپنس، نیر تار اپور۔ کیٛاہ؟ ژٕ چھُکھ ایمان وول، ژٕ چھُکھ۔ اگر وۄنۍ أمِس نمازٕے ٲس نہٕ، أمِس ٲس صرف وۄنۍ 8 کی اور 61 کی اور 360 کی۔ پٹھانس دپیوکھ نا، نماز چھُکھا پران؟ دپان، آ یارا، پران چھُس۔ دپان، کٔژ؟ ترٛےٚ وقت۔ کٔژ؟ 8 کی، 8 دۄہۍ جمعہ۔ 61 کی، 61 چھِ ونان ہُتھ چارپاے، یتھ پٮ۪ٹھ جنازٕ تھاوان چھِ، ہے میت، بیٚیہِ چھُس پران نماز جنازٕ۔ 360 کی، کیٛاہ؟ بیٚیہِ چھُس پران عیٖد نماز۔ کیٛاہ؟ جی، یہ بھی کوئی نمازی ہے؟ کروا أسۍ انشاءاللہ نماز أزکہِ پٮ۪ٹھ پابندی سان؟ بالخصوص صبحٕچ نماز۔ کیٛاہ؟ اللہ، صبح پھوٚل تہٕ رات گٔے آدھا، کیٛاہ بیوٗٹھُکھ رادھا دِتھ؟ ہاے، ہاے، ہاے۔ اللہ، کیٛاہ عجیٖب کلام چھُ۔ بانگ تہٕ صلات حق سُنٛد نادا، بانگ تہٕ صلات، تتہِ کیٛاہ اکھا وعدہ دِتھ؟ فرض تہٕ سنت کر مالہِ ادا، جنتس نِنہِ یو نادا دِتھ۔ اللہ، کۄکرن بانگ دِژ نوٗرٕکہِ وقتو، ووٚتھ نیک بختو سوے جبار۔ دوستو، آز تہِ اگر نِندرِ یٔڈ یی نہٕ انسانس، قسم خداے سُنٛد، بد نصیٖبی چھس۔ کیٛاہ؟ اور قرآن پاکس منٛز چھُ، مومن چھُ کمٕے شۄنٛگان۔ کیٛاہ؟ حدیثس منٛز مومن چھُ کمٕے کھٮ۪وان۔ مومن چھُ، ہاں، یہِ چھُ روایتس منٛز، رواہ البخاری و ترمذی۔ ہُہ چھُ قرآن پاکس منٛز۔ مےٚ کوٚر أکۍ فون، دوٚپُن، ہتا مےٚ چھُ افسوس، صُبحٕچ جماعت چھَنہٕ میلان کِہیٖنۍ۔ مےٚ دوٚپُس، کیٛازِ؟ دوٚپُن، بہٕ حظ چھُس مٔشیٖدِ منٛز گژھان، بانٛگ تہِ چھُس پران، مگر تور چھُنہٕ یِونٕے کانٛہہ۔ بہٕ چھُس کُنُے زوٚن پران صُبحٕچ نٮ۪ماز۔ پتہٕ دوٚپُن، مےٚ چھا اجازت، بہٕ نِمہٕ نا خاندارِنۍ سۭتۍ فجرس؟ اللہ تعالیٰ چھُم گواہ اتھ۔ خاندارِنۍ نِمن سۭتۍ کوٚت؟ مٔشیٖدِ منٛز۔ أسۍ آسہٕ ہا بٲژ نٮ۪ماز پران جماعت تتہِ۔ کیٛازِ توٚت چھُنہٕ مےٚ بیٛاکھ یِوان کٕہٕنۍ۔ مےٚ دوٚپُس، نہ، خاندارِنۍ پرِ گرے۔ ژٕ پَر مٔشیٖدِ منٛز، ژےٚ میلی تَمیُک ثواب۔ بیٚیہِ جوانَن دوٚپ، دوٚپُن، بہٕ چھُس نہٕ ہٮ۪کان فجرَس ؤتھِتھ کِہیٖنۍ۔ أمِس مٲلِس وَنو، ڈیڈیَس وَن، سُہ تُلہِ ٹاسراے دروازَس یَکھ۔ دوٚپُن، نہ، ڈیڈی چھُنہٕ پانہٕ وۄتھان، سُہ کیٛاہ تُلہِ مےٚ؟ أمِس تیٚلہِ وَن مٔمی۔ کٔمِس؟ تہٕ مٔمی تہِ کَتہِ وَن، سۄ تہِ چھَنہٕ وۄتھان کِہیٖنۍ۔ ہاے افسوس کی بات۔ یَتھ گَرَس منٛز سٲری اِکوَٹَے خۄداے سُنٛد فریٖضہٕ پھُٹرایَن، دوستو، تَتہِ کۄس برکت یی؟ لڑایہِ جھگڑٕ آسہِ نہٕ، تَتہِ کیٛاہ آسن؟ دٲدۍ دَگ آسہِ نہٕ، تَتہِ کیٛاہ آسن؟ شیطان آسہِ خۄش تتہِ۔ اللہ۔ برونٛٹھ اوس شیطان گرٕ پتہٕ گرٕ پھیران گمراہ کرنہٕ خٲطرٕ، از چھُ آن لاین گمراہ کران۔ یہِ حظ چھُنہٕ پانے وۄنۍ حظ لیکھِتھ کُنہِ جایہِ۔ تُہۍ مہ دٔپِو، مےٚ دِ حوالہٕ دِ حظ، کتہِ چھُ لیکھِتھ؟ یعنی سُہ چھُ نیٹس پٮ۪ٹھ کٲم کران۔ کُس؟ شیطان حظ چھُنہ لاگان سُہ سارنٕے أتھۍ سۭتۍ، موبایلس سۭتۍ۔ توے فرموو بُزرگن، یہ موبائل نہیں، یہ میزائل ہے۔ کیٛاہ؟ میزائل سۭتۍ چھِ بستی تباہ گژھان، موبایل سۭتۍ چھِ ایمان تباہ گژھان۔ کیٛاہ گژھان؟ کیٛازِ؟ موبایل چھُ، یہِ چھُ انسانس حیا ختم کران، اور حیا تہٕ ایمان چھِ، یِم چھِ یِوان تہِ اِکوَٹے، نیران تہِ اِکوَٹے۔ کرو نمازِ ہٕنٛز پابندی انشاءاللہ۔ بیٚیہِ کرو تلاوت 24 گٲنٛٹن منٛز اکہِ لٹہِ۔ تُہۍ چھِو جوان، قرآن پاک ہیٚچھِو۔ تھوڑا یاد کرو، امپار کرو یاد، سورہ یاسین، سورہ رحمان، سورہ ملک ہٮ۪کو نا کٔرِتھ؟